آٹو والو، سوارِ سارن والو، آز چھِ شکایت مختلف ضلعن متعلق، ٹاونن تہٕ قصبن متعلق، یِم چھِ لڑکی تہٕ لڑکَس ڈبٕل کِراے ہیوان، پتہٕ پردٕ ترٛاوان، تٔمِس دِوان پنٛنِس آٹوہس اندر اوٚڑ اوٚڑ گنٹہٕ أنٛدرٕ کَنۍ پَنُن ایٖمان تباہ کرنُک اِجازت، پَنُن ایٖمان برباد کرنُک اِجازت۔ میانہِ آٹو والہِ بایہِ، اِن رۄپیو سے کُچھ حاصل ہونے والا، لُٹ جاؤ گے، کٹ جاؤ گے، خرابی کے انتہا پہ پہنچ پاؤ گے، کوئی کنارہ نہیں ملے گا۔ اس عذاب میں اللہ گرفتار کرے گا جس عذاب کا آپ کو کوئی وہم گمان نہیں ہوگا۔ تم ہوٹل وال یم ڈبل ڈبل رقم رٹت نوجوان کورین تو لڑکن کمرہ اویلیبل کرت، تہندس ایمانس تہہ تہ کران، سب کشمیر اس آگ میں جل چکا ہے، سارا کشمیر جلتا ہوا نظر آ رہا ہے۔ اپنے نونہاروں کی طرف اپنی توجہ مبذول کرو، کئی وہ سونامی کا عذاب اس وادی پہ بھی نہ آئے، اللہ بچائے، اللہ بچائے۔ واریاہ تباہی تو بربادی سے نظر گژھان، نہ چھ بازر سیف، نہ چھ گام سیف، نہ چھ سوار سیف، نہ چھ دکان سیف، نہ چھ ہوٹل سیف۔ بہ اوسس کینژن ورین نیبر پران، بہ حظ تھوڑا اوسم دماغ دیتمت ربن، میانس مالس ماجہ تہ کرن پروردگار جنتس اندر جائے تہندین مالین ماجن سے، تمو اوسس بہ لکچارس مز درسگاہ سوزمت، شاید اوسس بہ لکٹ ییٚمہِ ساتہٕ مےٚ خۄطبہٕ چھُ لوگمُت دیُن، شاید اوسُس لۄکُٹ، شاید اوسُس ٲٹھمہِ پاس، نٔیمہِ اوسُس پَران۔ پَتہٕ سوٗزِہَس نٮ۪بر پَرنہِ، اَتہِ لٔبۍ مےٚ اکثر ڈرٛیوَر مُسلمانٕے، رِکشہِ ڈرٛیوَر، آٹوٗ ڈرٛیوَر۔ تھوڑا اوسُم دٮ۪ماغ، یَتھ کالجَس بہٕ پَران اوسُس پرٛنسِپُل صٲبَس پِرٛژھ مےٚ دوٚپُس سَر یہِ کیٛاہ بات ہے، یہاں پہ ڈرٛایوَر اکثر مُسلمان نظر آتے ہیں۔ دوٚپُن بیٹا اس کے پیچھے ہماری تابناک تاریخ ہے، ہماری روشن تاریخ ہے۔ مےٚ دوٚپمَس کیٛاہ؟ دوٚپُن ییٚتہِ کِس بَٹَس تہِ اوس، ییٚتہِ کِس غٲر مُسلِمَس تہِ ٲس یہِ پَژھ تہٕ وۄمید تہٕ یقیٖن، یہِ اِطمینان، یُس یہِ مُسلمان چھُ اگر بہٕ أمِس سۭتۍ سوزَن پَنٕنۍ کوٗر، سۄ چھِ سیف، تٔمۍ سٕنٛز عِفت چھِ محفوٗظ، تٔمۍ سٕنٛز عصمت چھِ محفوٗظ۔ اَوَے چھُ یہِ امانت دار پیشہٕ دیُتمُت ییٚتہِ کیو غٲرو تہِ مُسلمانسٕے، أمِس رِکشہِ وٲلِس سۭتۍ ٲس سوزان پَنٕنۍ کوٗر ییٚتیُک غٲر، دَپان اوس یہِ چھُ مُسلمانَس سۭتۍ کوٗر، یہِ چھُ مُسلمانَس سۭتۍ کوٗر، مےٚ چھُنہٕ فِکِر منٛد گژھنٕچ ضروٗرت۔ اگر آز وٕچھِ سُہ کٔشیٖر ہُنٛد حال، پِرواڑ، پِرواڑِ ہِنٛدۍ کوچہِ وٕچھ، پِرواڑِ ہِنٛدۍ قصبہٕ وٕچھ، پِرواڑِ ہِنٛدۍ گام وٕچھ، پِرواڑِ ہُنٛد شام وٕچھ، ہے لفظ چھُ گوٚب مےٚ کٔرۍزیو معاف، پِرواڑِ ہُنٛد شام وٕچھ، پِرواڑِ ہُنٛد خۄپتَن وٕچھ، پِرواڑِ ہِنٛز دۄہل وٕچھ، تَتہِ چھُ اَنہِ گوٚٹُے اَنہِ گوٚٹ نظرِ، اَنہِ گوٚٹُے اَنہِ گوٚٹ نظرِ یِوان یہِ جہالت۔ مگر یہِ جہالت دوٗر کرنہٕ خٲطرٕ آو ژتجی ؤری گُزرنہٕ باد روشن پیغام ہٮ۪تھ، روشن پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔